حضور علیہ الصلوۃ والسلامس نِش آیہِ صحابی زٕ۔ عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، متى الساعة؟ اے میانہِ نبی صلی اللہ علیہ وسلم، اسہِ ؤنِو نا قیامت کر حض؟ شاباش، اسہِ ؤنِو نا قیامت کر؟ کم کرن سوال؟ صحابہ رسول۔ یہِ حدیث مبارک چھِ مشکات شریف صفحہ نمبر 24 پٮ۪ٹھ۔ صحابی زٕ آیہِ، دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنِو نا قیامت کر؟ اللہ، اللہ، نبی تاجدار صلی اللہ علیہ وسلم فرماس، ما أعددت لها؟ تۄہہِ کیٛاہ تیٲری چھِ کٔرمٕژ؟ تُہۍ چھِو مےٚ سوال کران، تۄہہِ کوٚروٕ مےٚ سوال، قیامت کب آئے گی؟ مےٚ ؤنِو نا قیامت خٲطرٕ کیٛاہ تیٲری چھِو کٔرمٕژ؟ اللہ، ؤنِو صحابہ رسول جان نثار، یِمن صحابن یِمن جان قربان۔ فرمان یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ما أعددت لها إلا أني أحب الله ورسوله۔ اللہ، میانہِ نبی صلی اللہ علیہ وسلم، اسہِ نِش نہ چھنہٕ کٕہٕنۍ عمل۔ ہمارے پاس کوئی کچھ عمل ہی نہیں ہے سوائے أسۍ حض کرو خدا تہٕ خدا سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛز محبت۔ اللہ۔